یَس! یَس! آز چھُ مےٚ فاینل میچ۔ آز کیٛاہ مانہٕ نہٕ بہٕ کِہیٖنۍ تہِ نہٕ۔ یَس! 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 آز کیٛاہ کَڑٕ بہٕ دٕہ رٔٹِتھ أمِس۔ ہتا أمِس گُلہٕ کاکسا کَڑٕ بہٕ آز دٕہ۔ یہِ گژھِ مےٚ بالَے یَس ترٛاونہِ۔ خۄدایَس پَتھ ترٛاوَن آز کِہیٖنۍ تہِ نہٕ۔ یَس! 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 کیٛاہ دٔلیٖل؟ ژےٚ چھُیا خٲرٕے؟ ژٕ کیٛاہ کران یہِ کیٛاہ تامَتھ یَش، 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 خٲرٕے چھا؟ ابا، ابا، آز چھِ مےٚ میچ۔ آز کیٛاہ کَرٕ بہٕ کٲم؟ آز کَرٕ بہٕ کٲم، آز چھِ مےٚ میچ۔ آز کیٛاہ ترٛاوٕ بہٕ ژےٚ میون میچ؟ آز بَناو بہٕ شٮ۪ن بالَن 60 رَنہٕ۔ یہِ گژھِ روزُن رِکارڈ۔ یہِ تھٲیزِ میٛٲنۍ کَتھ یاد۔ شٮ۪ن بالَن بَناو بہٕ آز 60 رَنہٕ، یہِ تھٲیزِ ژٕ میٛٲنۍ کَتھ یاد۔ یَس! یَس! یو۔ او، تَلہ مےٚ کُن وٕچھ، او۔ اے، ہِنہٕ گُجرے، تَلہ یہِ سَمجھانی۔ اَسہِ چھُ ڈوٚلمُت مغزٕ۔ اے، گوٚو دوٚپُس، اَسہِ چھُنہٕ میچ ویچ گِنٛدنہِ گژھُن کِہیٖنۍ۔ دوٚپُس، کَڑ یہِ گاو نٮ۪بر۔ دوٚپُس، یہِ کَڑ گاو نٮ۪بر۔ ہتا دِسو میچ گِنٛدنہِ، کوٚرنَے کیٛاہ؟ دِس، دِس، یہِ میچ گِنٛدنہِ کیٛاہ چھِ، اَسہِ چھِ آسان دوس بِہتھٕے۔ ہتا دِسو میچ گِنٛدنہٕ۔ اے، یہِ کیٛاہ مانٕے نہٕ، یہِ کُس یہِ مولا گوٚو؟ تَلہ، اے، دوٚپُس، یَس، آز چھُے مےٚ میچ۔ دوٚپُس، یَس، آز چھُے مےٚ میچ۔ ژےٚ دوٚپمَے نا مےٚ یَس یَس کَر بنٛد۔ ژےٚ دوٚپمَے مےٚ یَس یَس کَر بنٛد۔ وٕچھ نہٕ وٕنۍ تہِ پٮ۪ٹھ بہٕ وٕچھے یَس یَس کَران۔ یہِ تھٲیزِ میٛٲنۍ کَتھ یاد۔ یہِ تھاو میٛٲنۍ کَتھ ذہنَس منٛز، یَس پٮ۪س مہٕ کَر یَتھ ژٕ۔ مےٚ چھِ نار دَوا دَزان۔ ژےٚ اگر کِتاب اَنے مےٚ، لَگہٕ بَلاے یِمَن کِتابَن، ژٕ وٕچھ، ژٕ وٕچھ، اَلمٲرۍ چھِ بٔرۍ بٔرۍ، ژٕ وٕچھ ژٕ دِ نظر۔ یہِ دِ، اَلمٲرۍ چھِ بٔرۍ بٔرۍ۔ اَدٕ پَرِ کُس یِمَن؟ ہاں؟ یا دٔلیٖل۔ کُس پَرِ یِمَن؟ مےٚ ؤنِو۔ مےٚ دِیِو تُہۍ اَمہِ سوالُک جواب، کُس پَرِ یِمَن؟ مےٚ چھا پَرُن بہٕ وۄنۍ؟ یَس! مےٚ چھِ میچ آز۔ یَس! مےٚ چھِ میچ آز۔ یَس! آز کیٛاہ؟ او، ژےٚ دوٚپمَے نا مےٚ دَم کَرو۔ تَلہ یہِ لورا ٲس ییٚتہِ کَتہِ تامَتھ۔ تَلہ یہِ لورا ٲس ییٚتہِ کَتہِ تامَتھ۔ تَلہ کَتہِ تامَتھ ٲس یہِ لور، بہٕ ہاوَے آز تارَے ژےٚ بہٕ فِکرِ فِکرِ۔ اے مٔمی، سَمجھا تَلہ یَتھ آے أمِس کیٛاہ گوٚو؟ تٔمِس لَگان گرٛین، یہِ چھَنہٕ تَس سۭتۍ مَستہٕ کِہیٖنۍ۔ یَس، مےٚ چھِ آز میچ۔ آز ہا کَرَے بہٕ ڈانٕس، ڈانٕس۔ آز ہا وٕچھزِ میون میچ۔ یَس، یَس، یَس۔ آز ہا وٕچھزِ میون میچ۔ آز ہا وٕچھزِ میون میچ۔ لایِو ہا گژھٕ بہٕ آسُن۔ لایِو گژھٕ بہٕ آسُن۔ لایِو گژھٕ بہٕ آسُن۔ آز وٕچھزِ میون میچ۔ وَلہ سا گِنٛدناو بہٕ میچ۔ تَلہ مےٚ تہِ یوٗرۍ۔ تَلہ۔ تَلہ مےٚ وٕچھ تہٕ یوکُن وٕچھ تہٕ۔ کیٛاہ چھُے ژےٚ؟ ژٕ کیٛاہ چھُکھ مےٚ دۄہَے دۄہَے آسان وَنان، بہٕ وٕچھے میچ، بہٕ گِنٛدٕ میچ، بہٕ گِنٛدٕ میچ، بہٕ گِنٛدٕ میچ۔ ژےٚ چھُے نا گرٛین آسی نا؟ بہٕ تُلَے لوٗر، ژھۄپہٕ کٔرِتھ نیٖرزِ صُبحٲے، گاو کٔرزِ نٮ۪بر، سُہ نیٖزِین باغَس منٛز۔ تَمہِ پَتہٕ بوٗزِ میٛٲنۍ کَتھ وارٕ۔ اگر مےٚ بیٚیہِ بوٗز مےٚ یہِ یَس کَرُن، بہٕ پھٕٹراوَے یہِ کَلہٕ ٹوٚپ۔ یہِ یَس پٮ۪ٹھ سۭتۍ مےٚ نِش کَران کِہیٖنۍ تہِ۔ آ۔ بوٗز ہا؟ او، بوٗز گوٚو؟ ہے، ژےٚ بوٗزتھے؟ وٕچھ نا چپاتھ وٕچھی یورٕ۔ ڈولہٕ۔ ژےٚ بوٗزتھا؟ ژےٚ بوٗزتھا؟ دھیان تھٲیزِ۔